بیٚیِس باقیَن ماجَن روزِ پگاہ وار بَچہٕ یَلہٕ ترٛاونَس کینٛہہ۔ کٔمۍ اوسُس دوٚپمُت، أمۍ دوٚپ مےٚ موجہِ بہٕ گژھٕ ہا کِرکَٹ گِنٛدنہِ۔ بیٚیہِ باقٕے ماجہِ چھِ ہٮ۪کان پگاہ بَچَن یَلہٕ ترٛٲوِتھ، نَتہٕ چھِنہٕ أسۍ ییٚتِکۍ بَچہٕ۔ ییٚمِس کھۄتہٕ چھُ بوٚڑ۔ یِم زَن تَتھ منٛز مُلوث اہلکار چھِنہ پُلیٖسٕکۍ، تِمو منٛز چھِکھ مطلب زٕ نفر تَمی ساتہٕ سسپینڈ کٔرمٕتۍ۔ یِم حظ چھِ وَنان، یِم چھِ وَنان، اَسہِ کٔرۍ سسپینڈ۔ پَتہٕ چھِ ہُتٮ۪تھ تُلان تہٕ ہُتٮ۪تھ چھِ تُلان۔ اَسہِ کَتہِ سسپینڈ نہ حظ، تِم گژھن موٗلی یِنۍ کَڑنہٕ۔ موٗلی۔ نہ، نہ، یہِ مارنہٕ۔ أسۍ آسو برونٛٹھ کَنہِ دِنۍ۔ اَتی گژھِ بے دردی۔ مےٚ یی نہٕ بَچہٕ واپَس کینٛہہ، مےٚ تہِ گژھِ تسلا۔ مگر یہِ مورُکھ بے دردی سان، کیٛازِ بہٕ ٲسٕس پانہٕ تہِ تٔتی۔ ٹھیٖک، تِم ہٮ۪کَن پگاہ بَچَن یَلہٕ ترٛٲوِتھ، وٕنہِ وَنَکھ بَچہٕ، وَلہٕ أسۍ گِنٛدو، أسۍ کَرو تہٕ ہٮ۪کہٕ نہٕ۔ نَتہٕ روٗد ییٚتہِ برابر چھُ کٔشیٖرِ تَمہٕ گوٚمُت۔ کانٛہہ موج چھَنہٕ کٲنٛسہِ بَچَس وۄنۍ یَلہٕ ترٛاوان کِہیٖنۍ۔ نہ ترٛاوان بَچَن سکوٗلٕے، نہ ترٛاوان کینٛہہ۔ روزِ نا ڈر، ڈر روٗد سارنٕے بَچَن۔ یہِ کوٚت اوس؟ أمِس اوس نہ بم اَتھَس کٮ۪تھ، نہ کَنہِ اَتھَس نہ کٔنۍ اَتھَس کٮ۪تھ، نہ اوس کانٛہہ گن اَتھَس کٮ۪تھ۔ اگرے یہِ نہ، نہ، بِلکُل نہٕ۔ أمِس ٲس ٹٮ۪نٕس بال 2 رۄپیَن ہِنٛز۔ سۄ تہِ چھِ دَفن۔ سۄ ہٮ۪تھ روٗد۔